ییٚتہِ چھُ کٔمۍ تام مولوِیَن اوترٕ یجبیر سی اَندَر ووٚنمُت دوٚپُن کہِ اگر کٲنٛسہِ خانٛدار گُزریو خانٛدارِنۍ گُزرے نِکاح گوٚو فِسق نِکاح مۄکلیو اَکھ خانٛدار ہیٚکہِ نہٕ پَتہٕ أمِس خانٛدارنہِ بُتھ وٕچھُن ہے کَتہِ چھُتھ ژےٚ یہِ مَسلہٕ اوٚنمُت حضرت عایشہ فرمٲو رسول رحمت صلی اللہ علیہ وسلم فرمٲوس ہے عایشہ اگر ژٕ مایہ گۄڈنٮ۪تھ ژےٚ دِی غسل محمد رسول اللہ اگر گُزرے گۄڈنٮ۪تھ رسول رحمت ژٕ دِزِ مےٚ غسل مگر عایشہ فرماوان دَپان تیوٗت اوسُم غم تیٖژ ٲسٕم پریشٲنی مےٚ روٗد نہٕ تَمہِ ساتہٕ ہوش حواس نَتہٕ دِمہٕ ہا بہٕ پانَے غسل محمد رسول اللہ أمۍ چھُ ووٚنمُت خانٛدار ہیٚکہِ نہٕ بُتھ وٕچھِتھ پَتہٕ خانٛدارنہِ کینٛہہ نہ ہیٚکٮ۪س قبرِ منٛز وٲلِتھ یُس لٔڑکہٕ دَپان ہے مےٚ کیٛاہ کِہیٖنۍ نہٕ مگر فونَس پٮ۪ٹھ دَپان کھٔٹۍ کھٔٹی اگر آسہِ ہایی ماروتی سارنِیے چھِ اگر آسہِ ہایی بایکہ سارنِیے چھِ اگر آسہِ ہایی سٕماٹ فون تہٕ باقٕے کیٛاہ تھام فون ایپٕل تہٕ باقٕے چیٖز تہٕ ٹھیٖکھٕے اوس اگر اَنہِ ہاکھ تہٕ پنٛنے خٲطرے اوسُے پَتہٕ ییٚلہِ یِوان چھِ ہَش چھَس تِتھ پٲٹھۍ گَرِکۍ چھِس تِتھ پٲٹھۍ تانہٕ دِوان ژےٚ کیٛاہ ووٚنُتھ اوٚنمُتُے آسہِ ہا ترٛامہٕ سٮ۪ٹھاہ پانسٕے اوسُے اوٚنمُتُے آسہِ ہا ہُہ چیٖزا پانسٕے اوسُے تِمنٕے چیٖزن پٮ۪ٹھ چھُ اِختِلاف بَنان اور فرماوان چھِ واپَس جواب زید بن حارِثہ دَپان چھِس یا رسول اللہ صلی اللہ علیہ وسلم لا اختار علیک احدا اگر کائنات اکہِ طرفہٕ آسہِ کٲنٛسہِ دِمہٕ نہٕ بہٕ ترجیح تۄہہِ پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم بہٕ چھُس نہٕ پسنٛد کران بہٕ گژھٕ مٲلِس ماجہِ نِش بہٕ چھُس پسنٛد کران بہٕ حظ روزٕ تۄہہِ نِش یا رسول اللہ صلی اللہ علیہ وسلم ان الحمد للہ نحمده ونستعینه ونستغفر ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اما بعد يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد الا فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم النبي أولى بالمؤمنين من أنفسهم وأزواجه أمهاتهم وقال النبي صلى الله عليه وسلم خير نسائها مريم وخير نسائها خديجة رضي الله تعالى عنها اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم آت ركابنا وركاب آبائنا وأمهاتنا وإخواننا من النار اللهم رب ارحمهما كما ربياني صغيرا
اللهم حو علينا ولا علينا، اللهم على الأقام والضراب وبطونية الأودية ومنابت الشجر. اللهم إنا نسألك علما نافعا وأملا متكبلا ورزقا حلالا طيبا واسعا وجنة فردوسا ونعيما وبدنا صالحا ولسانا ذاكرا. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. اللهم إنا نعوذ بك من البرص والجنون والجزام ومن سيء الأسقام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. آمين يا رب العالمين. بشمار حمد سنة تعريف تمهيد رب العالمين اسكن يس رب العالمين سون مهربان پروردگار شو يس رب العالمين سون رحمان ورحيم شو يس رب العالمين يت كائنات اندر عمومي طور رحمان شو خصوصی طور رحیم شو پنن بندن پہ یعنی یس اس الرحمن الرحیم پرنش یا بسم اللہ الرحمن الرحیم پرنش رحمان و رحیم اس کیاش فرق مفسرین کرام چلیخن رب العالمين سن رحمت رب العالمين سن رحمان آسون شو عموم او رب العالمين سن رحيم آسون شو خصوص تمن بندن خطر تمن مسلمان خطر يمو ايمان شون مت الله تعالى سبت يمو ايمان شون مت آخری نبي آخری رسول سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم بیت حمد و سنہ پت اسن درود و سلام رسول اکرم صلی اللہ علیہ وسلم بیت یا جمعہ کس موقس اندر سین طرف سکی دانند رود کترن برابر حمد و سنہ درود و سلام پت یوسس آز آخری جمعہ پن ماج ہوند امہات المومنینوں اندر گوڑنچ موج حضرت خدیجت الکبرا رضی اللہ تعالی عنہ یہ ہندی سیرت کے حوالے یس پتمس جمعہ اندر آخری نقط تائی بوٹ کن اس گوش گزار کر سوس کی نبی علیہ الصلات والسلام یم ساتن نکاح کر حضرت خدیجہ سوچ تموتو مہر تم سات ساڑ بہ اوکیا چاندیا سن یمی قیمت چھو گسن پانچ ہتھ درہم اور یمی وزن چھو گسن چودہ شیتھ ستشیت گرام چاندیا سون گو یہ دستور اس تم ساتن تی یہ دستور چھو ونکنس تی یس باقی تھو پنس امتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم اور نبی علیہ السلام یم ساتن یہ مہر ادا کر ابو طالب سنس ونس بیٹ جلد سے جلد گس ادایون کرن سو مہر یس ایسے جس مقرر کر مگر غم خار یہ سونی موج
قوت لگاو اوس امس پنس خاندار ست سنس محبوب ست رحمت للعالمین پیغمبر ست امی سات تلن ز اوکیا چاندی یا سن یہ سوزن توحفہ حضرت رسول اکرم صلی اللہ علیہ وسلم ہاں یم اس پنہ ہمشیر کور ماج تم ہچن یم نقطہ تل کیا نبی علیہ الصلاۃ والسلام خواتین ہندس بارس اندر فرمومت اگر تو ہمیش یمن رت پٹ پیش یو کان پرگی تھوک کن نت کن سات گھس تہند طرف کان خامی یم کرنو نا شکری اس کر وچھاو زان آرام اس کر وچھاو تہند طرف زان خور یہ نا شکری ہن سبب فرمو رسول اکرم صلی اللہ علیہ وسلم ہاو کثرت سان وچھ میں جہنم اندر تمیک سبب کورک بیان اخ تو خاندار ہن نا شکری کر شکر گزار خاتون امس نش ہچو اس خاندار ست کت پٹ آئی پیش مال متا کس چیز سکون اس مال متا کس چیز پان ون مائ تو محبت اس مال متا کس چیز یل پان ون اتحاد تو اتفاق دون بچن اس سکون ساروی کھوڑ بڑ بار دولت یل دون بچن سکون اس یہ خبر کتس مالس برابر سکون اس خدیجۃ الکبرا رضی اللہ تعالیٰ عنہ فرماون چھس یمس اتھم توف سوزک کیہ دینار کیہ اوکیا ات انزو تو رت پہم پشاک رت پہم پشاک انزو ات رت پہم لباس انزو ات یس پتہ توف تی حضرت خدیجہ رضی اللہ تعالیٰ عنہ سوزو عزت حض تو شو نبی کریم صلی اللہ علیہ وسلم سن عزت نبی کریم صلی اللہ علیہ وسلم سن وقار بحال تھاون خطر پنس خاندارس عزت افزائی کرن خطر تاکہ میون خاندان سمجھے توحفہ دیت حضرت رسول اکرم صلی اللہ علیہ وسلم ہا سانی کوڑ اور بے فرمو ہس ات انیو تو کیا جانور مل ولیمہ دیو تو پنن رشتہ دارن پنن دوستن پنن ہمسائن ات قومت ہٹ حضرت رسول رحمت صلی اللہ علیہ وسلم ہا زوٹ یم نہر کرک یم ذبح کرک ام پتن دتک ولیمہ پنن دوستن پنن رشتہ دارن پنن ہمسائن اور بے ان خدیجہ الکبرا رضی اللہ تعالی عنہ خطر پوشاک لباس اس تمن تحفتن دتک وہ اتس وقت کن سات ہے پنن گھر واجن پنس خاندانس اندر پنس گھرس اندر پنس خاندار سن عزت پنس خاندار سن وقار بڑھاؤن خطر امس یور کان مشور دت یور کان چیز دت رٹ یہ ثنز مے تم ساتن یل سون یق بچس خطر پانس خطر اور اتس یہ نقط نیرن نت اس ون محمولی ات گھنے دون بچن درمیان فون آز لگت شامن سوری رپورٹ واتن معلوم آز کیا گو دہس ہش کور ہر بابن کور باقی اس گرس اندر بل کم کور اے ٹو زڈ گرچ حالت یہ خاتون ثنن ون اس اخ خاتون نا سا یت پہ فیس بکس پہ فرحت ہاشمی مے بوز تمس نش کہ دون یل مے نکاح کورک مے چھ تم سات ماج تو مل اخ نصیحت کرمز کچھ بھی ہو جائے کیا تے گز گیسے چا گارس اندر
زانٛہہ تہِ کٔرزِ نہٕ شِکایت، مےٚ چھُ یِتھ پٲٹھۍ، سانٮ۪ن کَنَن تام گوٚژھ نہٕ واتُن، تِہنٛز نصیحت تھٲو مےٚ یاد، یِہوے چھُ شاید تِہنٛز تربیت یُس تۄہہِ آز مشہوٗر معروٗف مُفسری قرآن اکھ خاتوٗن چھُہن وٕچھان فرحت ہاشمی، اور سۄ چھِ یِہے، گوٚو پَنٕنِس خانٛدار سٕنٛز شِکایت گژھِ نہٕ زٕہٕنۍ تہِ کَرٕنۍ، یہِ چھِ پانسٕے بے عزتی، پَنٕنٮ۪ن یِمن گرِکٮ۪ن ہٕنٛز شِکایت گژھِ نہٕ وٲروٮ۪ن ہٕنٛز زٕہٕنۍ کَرٕنۍ، یہِ چھِ پانسٕے بے عزتی، یہِ چھُ ییٚمہِ خدیجہ رضی اللہ تعالیٰ عنہا سٕنٛز سیٖرت تَل اَسہِ نۄقتہٕ نیران، اور ییٖژاہ زیادٕ مالدار خاتوٗن ییٚمِس آز 10 پونٛڈ آسن، 10-15 گرام سۄن آسن، أمِس چھُنہٕ دیٖنُک سۄدٕ بوٚد ٹوٹل آسان اِلا ماشاء اللہ، ییٚمِس یہِ وٕہٕرۍ آسہِ ہا معلوٗم مےٚ کوٗتاہ زکات چھُ اَتھ دیُن، یعنی بیٚیہِ چھُ پَنٕنہِ جایہِ فخرن سٲنِس یَتھ یجبیرِس نزدیٖکٕے چھُ یہِ حظ یہِ نِکاح گوٚو، فخرن چھِ تِم وَنان، تقریٖباً آو لٔڑکی 90 لَچھن سۄن اَننہٕ، ٹھیٖک چھُ، مٲلِس چھُس طاقت یا ییٚتہِ أمِس نِکاح کوٚرُکھ تِمن چھُ طاقت، اَتھ ٲسۍ تن کِنتارَس پہاڑس برابر، یہِ چھُ اللہ تعالیٰ فرماوان، کِنتار پہاڑس برابر اگر تۄہہِ طاقت آسہِ تُہۍ ہیٚکِو مہر دِتھ، کوئی اعتراض نہیں، کانٛہہ اعتراض چھُنہٕ، فاروق اعظم رضی اللہ تعالیٰ عنہ کَریٛاو پَنٕنِس دورِ خلافتس اندر مُقرر مہر، یِتُے گژھِ آسُن، اکھ بٕڑٕ موج گٔے کھڑا، دوٚپنس ہے امیر المؤمنین تۄہہِ کیازِ کوٚروٕ سُہ چیٖز مُقرر یُس نہٕ مُقرر کوٚر اللہ تعالیٰ ہن، یُس نہٕ مُقرر کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ژےٚ چھُنا قرآنِ مجیٖد کِس یتھ آیتس پٮ۪ٹھ نظر، اللہ تعالیٰ چھُ فرماوان اگر تُہۍ کِنتار پہاڑس برابر سۄن تہِ دِیو مہرس اندر، حسب استطاعت، اتھ چھُو نہٕ تۄہہِ کانٛہہ تہِ رُکاوٹ، اور ییٖژ مالدار خاتوٗن حضرت خدیجت الکبرا ییٚلہِ نِکاح سپدیو رسول اکرم صلی اللہ علیہ وسلم یِمن سۭتۍ، 8 ؤری یا 10 ؤری برونٛٹھ اوس زامُت حضرت علی رضی اللہ تعالیٰ عنہ بعثت برونٛٹھ، یعنی پیغمبر بننہٕ برونٛٹھ ٲسۍ حضرت علی زٲمٕتۍ 8 یا 10 ؤری، اوے چھُو تۄہہِ زانان ییٚلہِ ہسا نبی کریٖم صلی اللہ علیہ وسلمس پٮ۪ٹھ بچو منٛز ایمان اوٚن، ساروی کھۄتہٕ لۄکُٹ بچہٕ اوس حضرت علی رضی اللہ تعالیٰ عنہ، کیازِ اوس ابتدا پٮ۪ٹھے اسلٲمی معاشرس اندر، ماحولس اندر ابتدا پٮ۪ٹھے بنیو یہِ مسلمان، اور ابو طالبہٕ سُنٛد احسان اوس یاد حضرت رسول رحمت صلی اللہ علیہ وسلم، هل جزاء الاحسان الا الاحسان، احسانس بدلہٕ چھُ احسان پیوان کرُن، یہِ چھُ اللہ تعالیٰ اسہِ فرماوان، یُس احسان واپس نکھٕ وول پننِس پِترٕ سُنٛد حضرت رسول اکرم صلی اللہ علیہ وسلم ہن، یِم چھِ گژھان عباس رضی اللہ تعالیٰ عنہ ہس نِش، پننِس پِترس نِش، یِمو اسلام اوس قبوٗل کوٚرمُت، امہِ ساتن نہٕ کینٛہہ، پتہٕ کوٚر یِمو اسلام قبوٗل، کہِ دوٚپنس ہے عباس، اے چچا جان، تۄہہِ چھُو معلوٗم أمِس سٲنِس پِترس تہٕ تُہنٛدِس برادرس چھُ عیال واریاہ زیوٗٹھ، واریاہ بوٚڑ، ؤلِو أسۍ یژھو تُہۍ تہٕ بہٕ أمۍ سُنٛد یہِ بوج، أمۍ سُنٛد یہِ بار تھوڑا ہلکہٕ کرُن، چھُنا صلح، تُہۍ نیٖہُن یِہُنٛد اکھ بچہِ، بہٕ نِمن یِہُنٛد اکھ بچہِ، حضرت عباس رضی اللہ تعالیٰ عنہ چھُس فرماوان ٹھیٖک چھُ، اور واتان چھِ یِم ابو طالبس نِش، فرماوان چھِس اے چچا جان، عیال چھُے کثیٖر، خۄشک سٲلی ہِنٛدۍ چھِ عیام چلان، زینُن چھُنہٕ تمہِ آیہِ کینٛہہ، فاقہٕ کشی ہِنٛدۍ چھِ شِکار، اسہِ چھُ یاد 10 ؤری عُمرِ پٮ۪ٹھ 15 ؤری عُمرِ تام کِتھ پٲٹھۍ کٔروٕ تۄہہِ کفالت، کِتھ پٲٹھۍ تھوٚو تۄہہِ نظر گُزر محمد رسول اللہ صلی اللہ علیہ وسلم، چھُنا صلح، پننیو بچو منٛز دیٖہُن اکھ بچہٕ، سُہ رچھن بہٕ، کیازِ خدیجہ رضی اللہ تعالیٰ عنہا ٲس نہ مالدار، مال اوس وۄنۍ الحمدللہ واریاہ، ابو طالب چھُس ونان ٹھیٖک چھُ،
تۄہہِ دِیِو یِم مےٚ بَچو اَندَر زٕ بَچہِ چھِ، اَکھ گوٚو طالِب تہٕ بیٚیہِ چھُ عقیٖل، طالِب تہٕ عقیٖل، یِم تھٲیہُکھ تۄہہِ مےٚ نِش، باقٕے بَچہِ یِم مےٚ چھِ اِختِیار چھُ تۄہہِ کُس بَچہِ نیٖہُن تُہۍ میٛانیو بَچو منٛز رَچھنہٕ خٲطرٕ۔ نبی کریٖم صلی اللہ علیہ وسلم چھُس فرماوان، بہٕ نِمن علی رضی اللہ تعالیٰ عنہ، عباس رضی اللہ تعالیٰ عنہ چھُ فرماوان بہٕ نِمن جعفر رضی اللہ تعالیٰ عنہ، جعفر بن ابو طالب، ییٚمِس ناو چھُ لقب ییٚمِس پَتہٕ پیوٚو جعفرِ تیار، ییٚمِس أکِس جنٛگس منٛز دۄنوَے نَرِ شہیٖد گٔے گۄڈٕ، لِہذا عباس رضی اللہ تعالیٰ عنہ چھُ جعفر رضی اللہ تعالیٰ عنہ اوس نِوان، نبی کریٖم صلی اللہ علیہ وسلم چھِ حضرت علی رضی اللہ تعالیٰ عنہ۔ اَتٮ۪س چھُ یہِ نۄقتہٕ، یِم آز چھِ گرٛیٹنہِ تہٕ تَتھ چٹایہِ تہٕ تِمن کینٛژن بانن یہِ جواز کَڑان کِنہٕ حضرت فاطمہ حظ چھُ جہیز دیُتمُت حضرت رسول اکرم صلی اللہ علیہ وسلم ہاو، تَمہِ ساتہٕ اوس طاقت گرٛیٹِنۍ، تَمہِ ساتہٕ اوس طاقت آبہٕ مشک، تَمہِ ساتہٕ ٲس طاقت چٹٲے، تَمہِ ساتہٕ ٲس طاقت سٕژن پنداو، آز چھُ طاقت لاکر، آز چھُ طاقت، آز چھُ طاقت ٹی وی، آز چھُ طاقت ایل سی ڈی، آز چھُ طاقت بِستر، آز چھُ طاقت ترٛام، تہٕ آز چھُ طاقت باقٕے باقٕے چیٖز۔ نہ اَمہِ منٛز نیرِ نہٕ یہِ نۄقطہٕ، وٕچھِو یہِ کیاہ چھُ اَصٕل۔ حضرت علی رضی اللہ تعالیٰ عنہ یِم چھِ رٔچھمٕتۍ رسول اکرم صلی اللہ علیہ وسلم، کَتہِ چھِکھ رٔچھمٕتۍ؟ طبقات ابن سعد کہِ حوالہٕ چھُ، ییٚلہِ رسول رحمت صلی اللہ علیہ وسلمو نِکاح کوٚر حضرت خدیجہ الکبریٰ سۭتۍ، اَمہِ عربُک دستوٗر تہٕ تَمہِ ساتہٕ اوس یہِ عرُف کہِ مہراز اوس بیٚہوان ترٛٮ۪ن دۄہَن اَتھ گَرَس اَنٛدَر، یِتھ پٲٹھۍ اَسہِ چھُ پَنُن اَکھ عرُف، پھِرٕ سال کَرُن، باقٕے سال کَرٕنۍ باقٕے، یہِ چھُ عرفَس اَنٛدَر یِوان، زیادٕ تہِ گژھِ نہٕ سُہ رِجِڈ بَنُن یِمَن معاملَن اَنٛدَر، ہے ٹوٹلی چھُ ہُہ تہِ حرام، ٹوٹلی چھُ یہِ تہِ حرام، نہ یوٗت چھُنہٕ اِسلام سخت کینٛہہ، اِسلام چھُ کینٛہہ عرُف یِم زَن چیٖز آسن تِمن اِجازت دِوان یِم نہٕ اِسلامَس سۭتۍ ٹکرَن آسن کینٛہہ، اَتھ چھَنہٕ کانٛہہ قباحت۔ لٔڑکَس سال کَرُن، لٔڑکہٕ گژھِ تَتہِ کھے پَتہٕ نَفر ترٛےٚ آسنَس سۭتۍ پَتہٕ کھے بَتہٕ ترٛٲم، اَتھ چھُنہٕ کانٛہہ اعتراض، ییٚتہِ چھُ دَپان ہے أمِس چھُ ٹوٹلی حرام اَتھ گَرَس اَنٛدَر، پَتہٕ سُہ واریاہ کینٛہہ کھٮ۪وان تَمہِ پَتہٕ، مگر اَمہِ ساتہٕ چھُ دَپان بَس اَکھ چایہِ کَپ تہٕ بیٚیہِ اَکھ کَہوٕ کَپ، تَمہِ علاوٕ گژھِ نہٕ کِہیٖنۍ آسُن۔ پَتہٕ ییٚلہِ پوٗنٛژِم دۄہ وٕچھَن، شیٚیِم دۄہ وٕچھَن، سٔتِم دۄہ وٕچھَن، عیٖذ سال وٕچھَن، باقٕے سال وٕچھَن، تَتہِ کیٛاہ چھُ تیٚلہِ پَتہٕ آسان؟ تَمہِ ساتہٕ کٔرۍزِ ہا پَتہٕ چایہِ کَپ اَکھ تہٕ ژوٚٹ اَکھ، نہ تَمہِ ساتہٕ چھُنہٕ پَتہٕ تہِ آسان کینٛہہ۔ یہِ چھُ دِکھاو، یہِ چھُ باقٕیَن ہاوُن، ہے مہراز آو، تٔمِس ٲسۍ نَفر ژور سۭتۍ، تٔمۍ چھو کَہوٕ کَپ، اچھا یِہے مہراز آو ترٛیٚیمہِ دۄہ، تٔمِس کٔژ ٲسۍ سۭتۍ ترٛیٚیمِس سالَس، اچھا یِہے مہراز آو پھِرٕ سال، تٔمِس کۭتیاہ ٲسۍ سۭتۍ؟ لِہذا کینٛہہ چیٖز چھِ تِم یِم اَسہِ زیادٕ سخت چھِ بَنٲومٕتۍ اور تَمہِ آیہِ چھِ أسۍ منع کَران تِم چیٖز حرام بَناوان یِم نہٕ حرام چھِ کینٛہہ۔ حضرت علی رضی اللہ تعالیٰ عنہ ییٚمہِ ساتَن أمِس فاطمہ سۭتۍ نِکاح چھُ سَپدان، علی رضی اللہ تعالیٰ عنہ چھِ زِندگی گُزٲرمٕژ رسول اکرم صلی اللہ علیہ وسلمَس سۭتۍ، رِوایتَن اَندَر چھُ آمُت کہِ حضرت نبی علیہ صلات وسلام گُزٲر پَتہٕ حضرت خدیجَس نِشی سٲرٕے زِندگی، یوٚتَتھ تام تِمو ہِجرت کٔر تیٖتِس کالَس ٲسۍ تِم تَتے یُس خدیجہ سُنٛد گَرٕ اوس۔ طبقات ابن سعد، لِہذا أتھۍ گَرَس منٛز ٲسۍ حضرت علی رضی اللہ تعالیٰ عنہ تہِ زِندگی بَسَر کَران۔ پَتہٕ ییٚلہِ مدیٖنَس منٛز نِکاح سَپدیو، اِبتِدا پٮ۪ٹھ چھِ کفالت کٔرمٕژ حضرت رسول اکرم صلی اللہ علیہ وسلم، یہِ اوس بحثت اولاد، اور ہپٲرۍ ٲس کوٗر حضرت فاطمہ زہرا رضی اللہ تعالیٰ، وۄنۍ اوس الگ گَرٕ بَساوُن، الگ گَرٕ بَساونہٕ خٲطرٕ چھِ گیس چوٗلٕچ آز ضروٗرت، بَتہٕ رَننہٕ خٲطرٕ بانہٕ ضروٗرت، سیُن رَننہٕ خٲطرٕ بانہٕ ضروٗرت، چاے بَناونہٕ خٲطرٕ بانہٕ ضروٗرت، یِم زَن کینٛہہ بانہٕ بیوٚن نیرنہٕ پَتہٕ ضروٗری چھِ، یِمے چیٖز دِتۍ حضرت رسول اکرم
sallallahu alayhi wa sallam aw hazrat ali radiyallahu ta'ala anhu wa hazrat fatima az kare ak insan amnishan qiyas kin nabi sallallahu alayhi wa sallam ko de daj nabi karim sallallahu alayhi wa sallam ko de jahiz aur us sami qatil banyo baqi ummat chant man gareeb koden khatr yim az khudkashi shikaran yim zahar khawan yim phos divan magar tamuk chu su shakhs zimmedar yo shakhs chu wanan ke yel fatima haz jut az kya chu tamuk chu su zimmedar yus ladk dapan hai me kya kihin magar phone us par dapan khit khati agar aisa hi marwati sair nahi hai chi agar aisa hi bike ka sair nahi hai chi agar aisa hi smartphone to baki kya tham phone apple to baki cheez to theek hai os agar anhak to panne khatre os patel yevan chi hashas tit pathan gharik chi sit pathan tan divan se kya honot onumte aisa tram sata 500 os onumte aisa thu cheez 500 os timni cheezan pe chu ikhtilaf banan ha when agar مول پنہ کور دے کا چیز ات کا منع اسلام کرن منع اسلام کرن لڑکہ گھن ڈیمانڈ بچی کرن کور کرن خاندار کرن یا ہربابس کرن ہورین کرن یت تام نو تہ میں یم چیز دیو تیتس کالس گھن نکاح تیتس کالس گھن نکاح کی یم تاریا الحمدللہ ونکس دیندار لڑکہ یم زن یم چیز ڈیمانڈ امی قسم کرن کی بہس عرض تہ بروٹ کن کر یہ کہ ہن کفالت کریں علی رضی اللہ تعالیٰ عنہ سن گھر پلاون یہ کت گو ممکن یہ گو تیل ممکن یل حضرت خدیجہ رضی اللہ تعالیٰ عنہ ست نکاح سپدی اور ام پت پکو بروٹ دہ اکہ آئہ دود موج حضرت رسول رحمت صلی اللہ علیہ وسلم ہاں حلیمہ سعدیہ یہ شیون نبی کریم صلی اللہ علیہ وسلم تہ سوری سو تم واقع یاد کت پہ دود دیتمت حضرت رسول رحمت صلی اللہ علیہ وسلم سر نش معلوم اور یہ شیون یہ نبی کریم صلی اللہ علیہ وسلم سنس خدمت اندر پنن تنگی تنگ دستی تم احوال تم حالات بیان کر اور خدیجہ رضی اللہ تعالی عنہ یہ بوزن یم نقط تل سان ہمشیر کور ماجن یہ نصیحت یہ مال اس تھی ٹرنکن من تاون چھو یا پت اچانک تک ثور اور سو ثور نیوان اللہ تعالی سن واد چھو نبی رحمت سن واد یس زکات برابر دیے تم سنس مالس حفاظت کر رب العالمین کشیر اندر ووت وی سم حال تم دہ پیوان اس وچن اکس خاتون انجن من واج لگت اور تیش ڈاکو مچمت یم زن فلمن من وچن ڈرامہن من وچن کشیر ہندو مسلمانو تو ڈاکو دس تک عملی شکل آج انسان آسان تھر من کور ان سن فٹ کور ان سن سن گرام کی ون گسا بازر ہوت گسا مگر رشتہ دارن ہن تن ہکن گست کی پت کن گھس ثور یہ اور گامک باغ ول زمیندار یمن الحمدللہ گھر گاس نیرن گھر ساری چیز نیرن دپن دود پہو گس گھر آسن گاو انہاو مگر انن کت شام لبی سنن ثٹت اور ثورن ہن جماعت ڈاکون ہن جماعت یم گپن ثوری نیو زمیندار تھائے ہا گاو مگر کت تھائے کت تھائے گپن اس آسن بوٹھ میں زمانس اندر کم گاو یم یل آسان بازرن نچن زمین مدان نچن مگر تیل تس نمس ات لاگن آج زمیندار ہمسائے کھوچن دہل پن گاو نبر کڑنس کی نظر گھس نین وت پکون شام آم لب ثٹم ام گاڑ لجم صبح گھس دود وچن موج امس گاو تت گاو یہ حال
پتمن ایامن من وچھو تہ ژوری ہند اس تعداد روز بروز بڑھو یہ کیس بڑھو کیس کیل ڈرگسن کن زیادہ لگ سن بچ شرابس کن لگ چرسس کن لگ یل نہ وقت وز بوٹ اس امس کنس لڑکی وچن اتس من سن سن واجی سن امس انگجے چٹت یہ وچ کنس چین لگ سن امس گردن تہ تھوت تلت یہ واقع اس نہ کشیر اندر گسن یم اس تات یہ زن کفرک اڑ اس کفرک زمان اس یا یتن مسلمانن ہنز بوت شیوان یم اس تات گسن مگر پروار اندر 97% مسلمان یم حالات چھ تات کرن وول کس چھ یہ لاش اس انن چھ رٹت کل چھ آسن پت بون سو کس آسن یا چھ آسن تہند گام یا چھ آسن میان گام یا چھ آسن اکہ گام یا چھ آسن بیئی گام بیئی کس آس تیلے گو پت بہر تہ زور وار تم سن گھرچ مالکنی مرت پت سجاؤ سہ سدہ وہر وسا اردہ وہر وسا مگر یل تم حال یتک وچ یتک تہ آج تیتھی ڈاکو بنیمت یہ ڈاکو نبر لبن حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہ مالدار خاتون یہ حلیمہ سادیہ دود ماج دیون نبی کریم صلی اللہ علیہ وسلم سن یزن آئے ات دارن خطر تنگ دستی کرن بیان ژتجی ژھاول یا ژتجی ژھاو جس صدقہ دیون امس تحفتن دیون امس بیے اخ اونٹ سہ کوتاہ گو ازکس زمانس اندر ژتجی ژھاول یا ژتجی ژھاو جس دیے دود ماج حضرت رسول رحمت صلی اللہ علیہ وسلم اگر آز اکس بچی بوسس ونان یہ کہ تو دیو زکات رب کر تہذن انگن تہ حفاظت رب کر تہند لاکرن تہ حفاظت رب کر تہس ات سنس تہ حفاظت رب کر انشاء اللہ تہس مالس حفاظت مگر زکات چھ برابر دون رب سن وعدہ چھ تہ گس نقصان کہین اور ام پتن چھ رسول رحمت صلی اللہ علیہ وسلم سے کت پٹ ہمدردی یہ سن موج ہاون تو مکمل طور سپورٹ پور زندگی اندر کرن حضرت رسول اکرم یہ سپورٹ چھ اکس چن خاتون پن خاندار کر خصوصاً ہم دیندار خاندار آس یہ ون ون چھ ژے مٹ کھوتمت یہ ون ژے شیا ون اور چھنا ٹا ور سدراک ون آل من رونگ ون چھ ژی ہوت اچھ خاتون چی یہ مگر کی خاتون الحمد للہ یم پنن خاندارن لیکھت دیوان یم پنن خاندارن شامن موبائل لائٹ ہاون چشی خطبہ بناون چشی پارن اس کرو چات من سپورٹ اس ساد ہو ات من یم شامن دپن تو شو مطالعہ کرن قران پارن حدیث پارن ین ونن کیا شونگ ون اس گو نندر زیر نا اس تہ بہمو بیدار اگر ژٕ ہیچھکھ کینٛہہ تمیک اجر واتہ اتہ اس تہ از تہ چھ تم خاتون حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہ سن محبت یم ساتن رسول رحمت صلی اللہ علیہ وسلم سن نکاح گو تہ کیت تحفہ دتک یمن تحفن اندر اس اخ غلام تہ تہ چھو سری زانن زید بن حارثہ رضی اللہ تعالیٰ عنہ یہ زید یس تقریباً کام لائق اس ووتمت ون یل ام سز موج نیرن یمس ناو اس سعدا قبیلہ بنو معن امس اس امس لڑکس زید بن حارثس ات ماتمال ام نیاو پنن بچہ ماتمال یہ وت پکن ڈاکون ہنز اخ جماعت آئے یم قبیلہ بنو قین بن جسر اس گڑین پہ سوار یمن اس کت تام قبیلس حمل کرن یمو وچ اخ موجا اخ پکن بچے ہت خوبصورت بچے ہت یمن آو ول تین بنو خرچہ یمو دس امس بچس تھپ تو کورک کٹ دین کورک اغوا اغوا اور ام پتن گئی بازار اوقاز سندر دچک بول ہے بچ ما ہے کا ہے غلام ما ہے کا اتیاو خدیجہ رضی اللہ تعالی عنہا سن باپتھر یمس ناو اس حکیم بن حزام رضی اللہ تعالیٰ عنہ نقط من چھ نقط نیرن حکیم بن حزام چھ مولود کعبہ
أمۍ سٕنٛز موج ٲس کعبَس منٛز اَکہِ لَٹہِ کعبَس طواف کَران، کعبُک دروازٕ گوٚو یَلہٕ، یہِ ژاے کعبَس اَنٛدر، دَردِ زیہ کوٚرُن اَتھے، تکلیٖف کوٚرُن اَتھے، اَتے چھُ زامُت حکیٖم بِن حِزام رضی اللہ تعالیٰ عنہ. یِہے چھُ سُہ صحابی ییٚمۍ 60 ؤری چھِ گُزٲرمٕتۍ اسلام برونٛٹھ، ییٚمۍ 60 ؤری گُزٲرۍ اسلام پتہٕ، 1 ہتھ تہٕ 10 ؤری ٲس أمِس عُمر، ییٚمۍ واریاہ اوٗنٛٹ ٲسۍ کٔرمٕتۍ صدقہٕ اسلام قبوٗل کرنہٕ برونٛٹھ، واریاہ کورِ آسہٕ دفن کرنہٕ نِش بچامژٕ، یا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپمس کیٛاہ بہٕ چھُس یژھان اسلام قبوٗل کرُن، یِم مےٚ 100 اوٗنٛٹ، یِم مےٚ ییٖژاہ کورِ دفن کرنہٕ نِش بچاے، کیٛاہ مےٚ دِیا رۄب تتھ کانٛہہ بدلہٕ؟ دوٚپنس اے حکیٖم، امہِ کھۄتہٕ بدلہٕ کیٛاہ دِی رۄب العالمین، دیُتنے نہ توفیٖق اسلام قبوٗل کرنُک، ییٖژاہ بٔڑ دولت کتہِ میلہِ ژےٚ؟ یعنی رۄبس چھِ عمل چٲنۍ پسنٛد آمٕژ، چون سیٖنہٕ کھولُن اسلام کہِ خٲطرٕ، یِہے چھُے اللہ تعالیٰ ہن ژےٚ انعام عطا کوٚرمُت، امہِ کھۄتہٕ بوٚڑ انعام کیٛاہ آسہِ؟ یِہے چھُ ہیٚوان أمِس 400 درہمن مٔلۍ أمِس بچس، یہِ چھُ کران پتہٕ تحفہٕ پننہِ پۄفہِ، اور یہِ پۄف چھِ پننِس خانٛدارس حضرت رسول رحمت صلی اللہ علیہ وسلم ہن تحفہٕ دِوان یہِ غلام. مگر کیٛاہ تِمن سۭتۍ ٲسیا غلامانہ زندگی بسر کرن پیش یِوان؟ نہ، ییٚلہِ وۄنۍ کینٛہہ آیہِ اَمہِ قبیٖلٕکۍ حج کرنہٕ خٲطرٕ، یِمو وُچھ مکس أنٛدۍ پٔکۍ نژن یہِ بچہِ یُس رومُت اوس، خبر کر کۭتیاہ ؤری ٲسۍ گٔمٕتۍ، یہِ زانن تِم، یِمن بچہِ اَڑٮ۪ن چھنہٕ پتہٕے، یِمن بچن پٮ۪ٹھ آش ٲس، نٮ۪بر درٛایہِ گوٗلۍ آیہِ، یِمن پانٛژن بیٚنٮ۪ن اَنٛدر، ژورن بیٚنٮ۪ن اَنٛدر اکوے بوے اوس، اور آیہِ دُشمن، آیہِ جٲبِر، آیہِ ظٲلِم، بے دردی سان کٔرِکھ قتل، اور تِہنٛدٮ۪ن جسمن اَنٛدر، تِہنٛدٮ۪ن جِگرن اَنٛدر وٕنہِ چھِ تِم زخم چھِنہٕ پوٗرٕ گژھان. کَتہِ گژھِ أکِس مٲلِس ماجہِ پنٛنِس اولاد سُنٛد زخم پوٗرٕ یُس تٔمِس اولاد جُدا آسہِ گوٚمُت؟ ہیٚکیٛاہ گٔژھِتھ؟ کانٛہہ تہِ آسہِ، یہِ چھُ سہل وَنُن ہے ہُہ کَرُن یہِ کَرُن، نہ، ییٚلہِ اللہ تعالیٰ أکِس اِنسانَس پَنُن بَچہٕ عطا چھُ کَران، پَتہٕ چھُ سُہ پانَے زانان کہِ بَچہِ سٕنٛز قدٕر، یہِ چھُ سہل. بیٚیِس پٮ۪ٹھ وَنُن ہے ہُہ گوٚو ہُہ تہٕ یہِ گوٚو یہِ، چیٚٹۍ ٲسا ہُہ ٲسا یہِ ٲسا، ٹھیٖک چھُ، بَچہِ چھُ نافہم آسان، بَچَس چھِ تربیت آسان کَرٕنۍ، کُنہِ ساتہٕ چھُنہٕ معلوٗم آسان، کُنہِ ساتہٕ چھُنہٕ سَمٕج آسان. لِہذا یہِ زید بن حارثہ رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ گَرِکٮ۪ن شیٚش چھِ واتان، مول تہٕ پِتٕر چھُ یِوان، فرماوان چھِکھ ییٚتہِ چھُ یہِ بَچہٕ اَکھ زید، یہِ کٔمِس نِش چھُ؟ نبی کریٖم صلی اللہ علیہ وسلم نِش. واتان چھِ رسول رحمت صلی اللہ علیہ وسلم، یُتھ کایناتَس اَنٛدر اِنسان، کایناتَس اَنٛدر شخصیت، یُس نموٗن چھُ سانہِ خٲطرٕ، غلامن سۭتۍ، یتیٖمن سۭتۍ، مِسکیٖنن سۭتۍ، باقین سۭتۍ کِتھ پٲٹھۍ ٲس پیش یِوان. اور کاش آز پَرِ ہن غٲر مُسلم یِہنٛز سیٖرت، اَتے وٕچھان غٲرو چھُ پسنٛد کوٚرمُت أسۍ روزو محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، مگر پنٕنِس مٲلِس ماجہِ سۭتۍ روزو نہٕ. نہ چھُ ساروی کھۄتہٕ ہمدرد آسان أکِس بَچَس پَنُن مول تہٕ موج، مگر ییٚلہِ یِوان چھُ رسول رحمت صلی اللہ علیہ وسلمس سٕنٛدِس خدمتس، دَپان چھِس اے محمد صلی اللہ علیہ وسلم، ہَتہٕ حظ یہِ سون بَچہِ چھُ، یہِ چھُ بَچپَنَس منٛز رومُت، ماجہِ چھِ تَنہٕ پٮ۪ٹھ سۄ ٲس وٕچھان صِرف آسمانَس کُن، ہَپٲرۍ تہِ گژھان، یَپٲرۍ تہِ گژھان، ہَپٲرۍ تہِ ژھارنہِ، یَپٲرۍ تہِ ژھارنہِ، وۄنۍ حظ چھُ چشمَن گاش تہِ گوٚمُت کَم، یہِ بَچہِ دِی تُہُنٛد واپَس، أسۍ چھِ مرہوٗنہِ مِنت تُہٕنٛدۍ، تۄہہِ چھُ یہِ روٚچھمُت، أسۍ دِمہو سُہ سورُے قۭمَتھ ییٖتہن ؤرۍیَن ہُنٛد یوٗتاہ أمِس خرچہٕ چھُ لوٚگمُت. نبی کریٖم صلی اللہ علیہ وسلم چھِ فرماوان واپَس یِمَن، کانٛہہ خرچہٕ ہٮ۪مہو نہٕ تۄہہِ بہٕ، تُہۍ چھُوا یہِ پَسنٛد کَران؟ معاملہٕ ترٛاوو تُہٕنٛدسٕے بَچَس پٮ۪ٹھ، فٲصلہٕ ترٛاوو تُہٕنٛدسٕے بَچَس پٮ۪ٹھ. اگر آز تہِ وَنو کٲنٛسہِ بَچَس ہے ژےٚ چھُے فلٲنِس نِش روزُن، أمۍ آسہِ روٚچھمُت، پَتہٕ دَپہوس ژےٚ چھُے اَصلی مول موج یہِ، وۄنۍ ترٛاوو ژےٚ پٮ۪ٹھ مَسلہٕ، ژٕ چھُکھا یَژھان ہُتہِ روزُن کِنہٕ ژٕ چھُکھ یَژھان مٲلِس ماجہِ روزُن؟
أزكس دورس منز كوس كريه بحسن نا روز بيس رشت مالس ماجد نش روز نكي إيشو تاي مانغتا قصص منز واريا هيم حال وشميت پاند ماشتر أصلي يسن جوازي إسلام سندر اوس ها رشن خطر هيك اينيت نخ هيك وليت تريمي حصن پراپرٹي هيك ديت تحشن کان تي اعتراض البتا يزن مالسو ناو تبديل کارون سوشن جائز إسلام سندر باقي گو كي مانغتا هيك اينيت مگر ناو تبديل کارن ورش مالس مالس پارنٹیج چینج کرنے ورائے ہے کہ مانگتے ہیں اچھن کہاں تے اعتراض لہذا امیش فرماون ٹھیک یہ مول مو جائیم پتر تو مول چھ دپن ضروری چھ مول دے ہے میون بچہ کتے دے بروزے تے فرماون چھ زید چشی امید گھرک چبے چھ فاصلہ چھو کا ویسن پنس مالس ماجنش گسن کن چھک ویسن روزن محمد رسول اللہ صلی اللہ علیہ وسلم ام سنس مالس اس ناو حارث بن شراحیل حارث بن شراحیل ماج اس ناو سعدہ اور فرماون چھ واپس جواب زید بن حارثہ دپن چھس یا رسول اللہ صلی اللہ علیہ وسلم لا اختار عليك احدا اگر کائنات اک طرف ایسے کون سے دمن ترجیح تو پٹ یا رسول اللہ صلی اللہ علیہ وسلم بشس پسند کرن بغس مولس ماجنش بشس پسند کرن بہز روز تو نش یا رسول اللہ صلی اللہ علیہ وسلم اور ام پتن چھ لوک کمس ونا نبی سسمو کر اعلان پتہ کس مقام اس پٹ حتیم اس نش فرمو از کے پٹ ونجو نو زید بن حارثہ کے از کے پٹ ونجو زید بن محمد مگر اللہ تعالی ہن فرمو نا ما کان محمد ابا احد من رجالکم ولکن رسول اللہ و خاتم النبیین محمد عربی سسم چھن کوسین مول تم چھ تہنی ہوت مول یم تہند بطن تل اولاد چھ پد گمت یم زای حضرت خدیجہ القبرا رضی اللہ تعالی عنہا سنش اور زید بن حارثہ چھن ون زید بن محمد منگتا چھ اتھی منح آمد کرن یعنی کہ ایک سن اس اولاد بیس سن لیکھوس مول سن ناو نا رشن خطر ہے کہ سوری ہے کہ امس خدمت تی ہے ناکت والی تمام چیز الا وراثت گسن امس اندر منتقل یت چھ تیوتا ظلم تو زیادتی کرمز خبر کت اونمت ہسپتال مز خبر کت اونمت وت پیٹ خبر کت اونمت ام پتن چھ بوئی بیس امس چھ اللہ تعالی ہن اولاد سوزمت یہ بوئی سن حق کھیون یہ امس رشتہ دار سن حق کھیون یم وراثت تقسیم چھ کرمت امن ہسپتال مز خبر کون بچہ یہ بنون منگت امس چھ زمین ژور ترکھ یہ گزرو یہ زمین ژور ترکھ یہ گس ام سن رشتہ دارن مز تقسیم نہ کہ اس ام ہسپتال مز بچون امس چھ ات پٹ کہن تہ حق الا اگر ام سن خدمت چھ کرمت اگر ام سن خدمت چھ کرمت ام رچمت چھ خاندار چھ نس کرمت وراثت تس تریمس حصہ ہیکی وصیحت کرت یہ بچہ چھو اس میں منگت چھ اونمت ہسپتال من چھ اونمت رچمت چھم خدمت چھ نم کرمت یہ مے وراثت چھو تریم حص دزو تو امس تیس ہن ہیکی وصیحت کرت باقی یم زن حصہ رود ز حصہ تم گھن ام سن ورثن مز یم نزدیکی رشتہ دار آسن تت من چھ بوئے تت من چھ بین تت من چھ باقی رشتہ دار یم زن قرآن مجیدن گنزرم چھ کمس کوتاہ وات نت چھ یہ ظلم ہنگ تو منگ کس تام گر کھیون سوئی چھ پت پر گگڑ چھ ژلنا گر گگڑس یہ مثال چھ ازش تہ وار اس اتس کے دین فہمی چھن اس تم مطابق کی کہ اس کیا کرو اگر اس یم مسلہ آز ونو دپن ہے آز لوگو تہ نو دین ون نہ یہ نو دین کیا یہ سوئی دین اس آز بروٹ ساڑ ژودہ شیت وری نازل چھ گومت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کنسی گستن ناغوارے مگر یہ اسلام مگر یہ دین خدیجہ القبرا رضی اللہ تعالی عنہا چھ نبی کریم صلی اللہ علیہ وسلم وحی ویز ونان اقرا بسم ربک الذی خلق النازل گو رسول اللہ صلی اللہ علیہ وسلم چھ گیر تشریف انن ام پت چھ فرماون نبی کریم صلی اللہ علیہ وسلم زمبلونی زمبلونی می ترایو صادر پیٹھ می ترایو صادر پیٹھ می چھ باسن نعوذ باللہ اللہ تعالی بچین ہلاک گسن گسن ذات مبارک حضرت رسول اکرم خوف چھ جبریل امین علیہ الصلوۃ والسلام گوڈنچ لٹ وچھک گاری ہرہس اندر فرموس حضرت خدیجہ القبرا ہمت دن واجن
حوصلہ دن واجن ہمدرد سن موج فرمونس اے محمد صلی اللہ علیہ وسلم اللہ تعالیٰ کر نو تہ ضائع وچھو کیاز نبوت بوٹ تھی چھو صدقہ تو خیرات کر گو صدقہ تو خیرات کرن اکس انسانس مصیبت وز بکار یا رسول اللہ صلی اللہ علیہ وسلم تو شو بیواون یتیمن غریبن مددگار مہمانن ہن خدمت کرن لوکن ہن بور تلن مصیبت زدن ہن ہمدرد چھو تہ تہ ناز ہیک ضائع کرت اللہ تعالیٰ یہ اطمینان دیوان حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا آخری پوائنٹ خدیجہ رضی اللہ تعالیٰ عنہا یزن عظیم ترین خاتون امتیازی یس تم سز حسیحت چی اسلام اس اندر فرماون تہذ فضیلت چی کہ گوڈنچ خاتون یم اسلام قبول کور گوڈنچ خاتون یم نبی سسم سد خاندر کور نکاحس اندر آئے گوڈنچ خاتون یتس کالس نکاحس اندر یہ رسول اکرم صلی اللہ علیہ وسلم سندس اس تیتس کالس کور نو دویم نکاح نبی کریم صلی اللہ علیہ وسلم او کے اور ساری اولاد الا ابراہیم ماریا قبطیہ سے شس پید گو تمام اولاد کر اللہ تعالیٰ ہن یہنے مڑے من عطا اور بے یہی خاتون یمس گوڈنچ خاتون اندر آئے جنتش بشارت دن یہی خاتون یمس اللہ تعالیٰ ہن آسمان چھ سلام سوزمت دپنس کہ جبریل ژگس نبی کریم صلی اللہ علیہ وسلم نش تمس فرماؤ خدیجہ ون اللہ تعالیٰ چھ سلام سوزن اللہ اکبر اللہ اکبر خاتون عظیم ترین خاتون ون یل جبریل آو دپنس کہ خدیجہ ونو رب چھ سلام سوزن مین تہ ون تس سلام جواب وچھو خدیجہ کیا دتس سلام دپن ان اللہ ہو سلام بے شک اللہ تعالیٰ چھ سلام سلامتی سوزن وول سوئی چھ سلام وعلی جبریل السلام جبریل اس پڑھ سن اللہ تعالیٰ سن سلامتی مگر سوئی فرمون وعلیک السلام یا رسول اللہ تہ پٹ سن سلامتی رب سن اے محمد رسول اللہ صلی اللہ علیہ وسلم ہن لہذا خدیجہ الکبریٰ اس گوڈنی سہ خاتون یمس زن نبی کریم صلی اللہ علیہ وسلم ہن پنہ دست مبارک سوئی قبر مبارکس اندر واج یت کم تام مولوین اترا یش بیسی اندر وونمت دپن کہ اگر کنس خاندار گزرو اگر کنس خاندار گزرو خاندارین گزرے نکاح گو فسک نکاح مکلیو اخ خاندار ہیکن پتہ امس خاندار نے بوت وچھت ہے کت چھت سے یہ مسلو انمت حضرت عائشہ فرمو رسول رحمت صلی اللہ علیہ وسلم فرمو سے عائشہ اگر سمیہ گوڑنیت سدی غسل محمد رسول اللہ اگر گزرے گوڈنیت رسول رحمت سہ دز مے غسل مگر عائشہ فرماون دپن تیوت اسم غم تیز اسم پریشانی مے رود نہ تمہ سات ہوش حواس نہ دمہ بہ پانے غسل محمد رسول اللہ ام چھ ونمت خاندار ہیکہ نہ بت وچھت پتہ خاندار نہ کی نہ ہیکس قبر مز والت ول بوز مسلہ خدیجہ الکبریٰ چھ پنو دست مبارکو واجمت محمد رسول اللہ صلی اللہ علیہ وسلم او قبر اندر لہذا اگر بی تیس وضاحت امی قسم ضرورت ہت مسئلہ دمہ ہو تو انشاءاللہ اخ خاندار ہیکہ غسل تہ دت پن خاندان قبر مز تہ ولت کفن تہ ولت ات چھ کانہہ تہ اعتراض اور خدیجہ اس خاتون یل یمو انتقال کور ات وریس پیو ناو عام الحزن غم کا سال خدیجہ چھ دہ نبوی مز انتقال کرن یعنی نبوت کوس دہم وری تو ام سات پانچ ہٹھ وری عمر حضرت خدیجہ الکبریٰ رضی اللہ تعالی عنہا اقول قولی ہذا استغفر اللہ لی ولک ولسائر المسلمین والمسلمون والحمد للہ رب العالمین.